करो, हमारी मांगे पूरी करो, हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो। آز اوس اسہِ پروٹیسٹ کوٚرمُت وٕنکیٚنَس یُس اسہِ سیٖزَن چھُ چَلان تھل لاگنُک سیٖزَن چھُ چَلان اور اَسہِ چھِ وٕنکیٚنَس آب چھُنہٕ اَسہِ کِہیٖنۍ اور اَدٕ مین وجہ چھُ اَمیُک کہِ پاوَر چھُنہٕ کِہیٖنۍ اور ییٚمہِ ساتہٕ نہٕ پاوَر یِوان چھُ کِہیٖنۍ تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ پَتہٕ یہِ سورُے اِفیٚکٹ گژھان اور ییٚلہِ أسۍ وٕچھان چھِ پنٛنِس سوناواری ہٕنٛز کَتھ کَرو پنٛنہِ بُلاکٕچ کَتھ کَرو یا چھِ أسۍ میوَس سۭتۍ کَران نَتہٕ چھِ أسۍ کَران دان زٔمیٖنَس سۭتۍ اَمہِ علاوٕ چھُنہٕ اَسہِ کانٛہہ روزگار کِہیٖنۍ پٔتمٮ۪ن دۄن ؤرۍ یَن تہِ پیوٚو اَسہِ یِہوے مُصیٖبت وٕچھُن کہِ ییٚمہِ کہِ وجہ سۭتۍ اَسہِ واریاہ دان زٔمیٖنَس نۄقصان گوٚو اور تَمہِ ساتہٕ کٔڑ محکمہٕ اِرِگیشنَن یہِ نوٹَس کہِ تُہۍ مہٕ لٲگِو کِہیٖنۍ اور وٕنکیٚنَس چھُ آبٕچ آب چھُ وٕنکیٚنَس میسر چھُ وٕنکیٚنَس آب مگر بدقٕسمتی چھِ اَسہِ چھِنہٕ وٕنکیٚنَس پاوَر یِوان کِہیٖنۍ اور بہٕ چھُس تُہٕنٛدِ چَنلہِ ہِنٛدۍ ذٔریعہٕ اعلیٰ حُکامَن یِہوٚے گُزٲرِش کَران اور یُس پی ڈی ڈی ڈِپاٹمٮ۪نٛٹ چھُ یہِ چھُ خابہِ غفلتَس منٛز شۄنٛگِتھ یِم اَتہِ مُلٲزِم چھِ یِمَن گٔے پٔتِم 10-10 ؤری أتی سیٚدَن اور اَکھ گٔژھۍ یِم ٹرٛانَسفَر یِنۍ کَرنہٕ اورٕ یورٕ گٔژھۍ یِم سوزنہٕ یِنۍ اور بیٚیہِ گوٚژھ اَسہِ 24 گٲنٛٹَن یہِ کیٛاہ چھِ اَتھ وَنان پاوَر روزُن اور اَمہِ کہِ سۭتۍ گژھِ ہے نہٕ سون یہِ وٕنکیٚنَس یہِ سیٖزَن گژھِ ہے نہٕ اِفیٚکٹ کِہیٖنۍ۔